Allah Teala diye najat. Öl bemar çıtım taşa bay tüm kim kadrış dua vanın. Mali sahib dayı kara. Dayı kara. Eser şok. Kya şok. Demir vancum ak şok. Aklan geçe pakan pakan majid bütme safas parha namaz. Pınçı veri gayim bistar aspet. Tuhay çına nazırın talayı ölçü pandha veri pet bistar asar. Çah. Tuhay çına ya sehansimiz Allah Teala yel çoğur din aspet yuvan çoğur. Suçu parantayın galı. Adam çı tis bemar, tis bemar. Taharat tayın çı pevan gayrken karna huy. Çah. Adam çı tis bemar, Allah Teala diye najat. Bord pişab çoğun lakut pişab çı bistar sıy pek pevan. Tim çın hekan thod vachit. Yüce nehmet sehat. Yelnaş namaz paro. Allah Teala diye najat. Nahaz pek çı çoğun devan tis çoğun. Javane bahadur. Patçasın da ben im cevan da ben hatta yeli pakanos vataj devan gasan açu bistar aspet patel tuvar gasan patçu çoğaran peo thod tulun açu su yitkar hakan gardan Allah Teala diye najat Rabbas mangyo Rabba yotayın thayak panyani kwaçan hın hoş poş nöz sanji dinsiz ne kya Rabba azab nish najat balay lago muhtasar zindagi çi last kalam muhtasar javoyni muhtasar zindagi çi atkaro kadal kya karo قادر وفا کرو پروردگار سے وفا کرو رسول کریم اس وچو امت چاس پریشان چھنا گڑ گڑ تچھ پائی اور چ ایڈن چن دہ ورے پر اولاد چھا اور چ بچار 15 ورے پر چن اولاد ایڈن چن نکھے بنن اور چ قرضن رٹ مت پھسا قرضس مس اور چ بیمار رٹ مت پانچ بو چ گھرن مس سری چ بیمار چھا دوئے چھ اس لکن ونن اس چ پریشانی لوک کرنا سائر پریشانی حال جوان جوان چھ مز نیٹس لیکھن بہ چھس پریشان کرن چھس یار دوست مسیج ترین گھنٹن چورن گھنٹن فون ہو کیا غم کیا پریشانی ونن چھ بچار پن داد بداد مگر حال چھ مسئلہ گژھن بہ دپن جگر گوشا چنا گچھک مصیبتن مز مبتلا چنا گچھک آفاتن تہ بلیاتن بیمارن تہ قرضس مز مبتلا بہ دپن چہ ترا جی نماز کیا ترا چور گھنٹن نہ کی چورن منٹن رب سندس دربارس مز ات دھرن کیا دہ پتہ رۄپیس دوٚپمس ربا مےٚ چھُ 8 لچھ رۄپیہِ قرض مےٚ چھُ 10 لچھ رۄپیہِ قرض ژٕ ون ییٚلہِ نہٕ ژٕ مےٚ مدد کریکھ بہٕ کس نِش گژھٕ پتہٕ دوٚپمس ربا بہٕ چھُس بے اولاد 10 ؤرۍ پٮ۪ٹھ چھُم نہٕ اولادٕے ربا ییٚلہِ نہٕ وۄنۍ ژٕ دِی ہم تو دھرنہ کھولے گا میں دھرنہ چھوڑوں گا تِتھ کٲٹھۍ دِ دھرنہٕ رۄبس وٕچھو بلاے لگو اسہِ چھُنہٕ منٛگُن تگان کینٛہہ بہٕ چھُسو دپان اگر أسۍ نٮ۪ماز پرو نٮ۪ماز وللہ گژھن سٲری سٲنۍ مسلہٕ حل کامیابی چھو نماز یتھ گرس مز نہ نماز تتہِ چھو لا علاج بیمارِ یتھ گرس مز نہ نماز تتہِ چھو قرضن نال وولمُت یتھ گرس مز نہ نماز تتہِ چھو لڑایہِ تہٕ جگڑٕ یتھ گرس مز نہ نماز تتہِ چھو بے سکوٗنی تتہِ چھو بے قدری تتہِ چھو نہٕ سکوٗن کینٛہہ کیازِ سکوٗن چھُ نمازِ مز تلہ جوان تُہۍ ازمٲیِو تلہ ییٚمہِ دۄہ فجر نماز پٔرِو نہ ییٚلہِ فجر پٔرِتھ چھُنہ نٮ۪بر نیران تُہۍ وٕچھ زیو اَسہِ چھُ باسان دُنیا میرا ہے چھا سکوٗن اطمینان دۄہس مزٕ تُہۍ وٕچھو 8 بجہِ 9 بجہِ نِندرِ وۄتھن وٲلۍ گۄڈنٮ۪تھٕے چھِ تِمن شرارت آسان ٹٮ۪نشن آسان وقت تنٛگ پریشٲنی مُصیٖبت دپان ہتہٕ حظ مولوی صٲب 5000 ساسن چھُم بیڈ مگر نِندٕر چھم نہٕ یِوان کینٛہہ 1 لچھ رۄپیس چھُم بِستر ترٲیِتھ مگر نِندٕر چھم نہٕ کینٛہہ مےٚ دوٚپمس خۄفتن نٮ۪ماز پران دوٚپُن تس نہ حظ چھُس پران کینٛہہ مےٚ دوٚپُس ہاے افسوس اگر پونٛسے آسہِ ہن سکوٗن انان قارون کو سکوٗن ہوتا نمروٗد کو سکوٗن ہوتا فرعون کو سکوٗن ہوتا سکوٗن اطمینان تہٕ غم دفع بلاے دفع صرف علاج نٮ۪ماز نٮ۪ماز کٔرِو تھپھ تُہۍ وٕچھِو کامیابی آد کے قدم چوٗمے گی بہٕ چھُس دپان یِمن جوانن تُہۍ نہ روٗزِو بے روزگار تلہ فجر نٮ۪ماز پٔرِو وٕچھو اگر بے روزگار جوان پانٛژھ لٹی دۄہس پانٛژن نٮ۪مازن رۄبس منٛز 5 دُعا دۄن دۄہن کٔژ دُعا گٔے 10 دُعا ترٛٮ۪ن دۄہن کٔژ دُعا گٔے 15 دُعا ژورن دۄہن کٔژ گٔے 20 دُعا پانٛژن دۄہن گٔے 5 دہن دۄہن گٔے 5 دُعا بہٕ چھُس دپان اگر کٲنٛسہِ ظٲلِمس گژھکھ اگر کٲنٛسہِ جورس گژھکھ 5 لٹہِ منٛگیس کانٛہہ چیٖز سُہ تہِ کڑی نہٕ پتہٕ واپس بہٕ چھُس دپان 10 دۄہن پٔر نٮ۪ماز 5 لٹہِ منٛگ رۄبس دوٚپمس ربا بے روزگار چھُس رُت روزگار سوز ژٕ وٕچھ اللہ تعالیٰ کرے مسلہٕ حل کِنہٕ بہٕ چھُس دپان ژٕ چھُکھ نیٖٹس کران تیٲری روب کِنہِ کامیاب انجیٖنر ژٕ بن انجیٖنر یہِ بنکھ بہٕ چھُس دپان رۄبس سۭتۍ تھوٚو تعلُق
تاکہ پڑھنس دوران یت پڑھت مکلائک ٹھیک دنیا گرے آن ٹھیک نوکری آن دنیا تو کامیاب آخرت کامیاب کس کس دپان بحث کر اراد اس بدلاؤ زندگی چھا ٹھیک انشاء اللہ نماز ہن پابندی کروا ہاں انشاء اللہ ٹھیک چھا تل سا اتھ تلو تھود کرو تیل توبہ استغفار کرو تلو ات ساری تھود وعدہ کرو اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ ورسولہ اس گواہی دیوان اللہ تعالی چھ سون معبود برحق حضرت محمد صلی اللہ علیہ وسلم رب سند بند آخری رسول اس توب کرن شرکس کفرس بدعتن بنی مرضی بدکاری قرآن نہ پرنس حرام کھینس دھوک دنس اپز وننس یا اللہ سون توب تھو قبول مختصر کرو دعا پت پرو نماز الحمدللہ.